أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هذا بيان للناس وهدى وموعظة للمتقين الرحمن الرحیم الحمد للہ رب العالمین والصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلی آلہ وصحبہ اجمعین و بعد، اس کے تنوسی بیلنس پیج نمبر 276. طیب، ہم سبق بل بلس متعلق تون یاد سمپلی بل چھو بل تکون حرف العطف بل تكون الحرف العطف إذا كان بعدها مفرد. دبن بل چھ تمسات اسی حرف عطف چھ کام دبن قر مگر یم سات دل تمسات اسی مون مفرد، یعنی ام سات کیا شد ناو بل عطف، یعنی بل العاطفة، بل العاطفة پورتون یادی اور اچھی اگر رسیتن زحالت لها حالتان کس کس حالت چھے سن، یعنی بل العاطفة آسنس کس حالت چھے سن زر اخسی اثبات او امر دیم کیا کہہ سکتے نفی او نہی نفی او نہی یہ کس چیز تعلق ہے کچھ پہ یہ زحالت ایسی کات بلس اس کا زحالت ہے زحالت اخ چھو اثبات بہ کیا چھو امر، یعنی اثبات تے ایک اسیت امر تے ایک اسیت کوئی کمی دی اسی عطف مگر مراد دنونی مز کیا گیس آسن مفرد یہ کیا گیس آسن مفرد تے نظر کرن اخ کرن کرن واضح یا ایدھے پر تے لکھیا گوڑنے دکھا اس لئے تلنے سے یا کھاک اثبات امر اس میں سکتے ہیں ایلیس اثبات اس کھت کرو مثلا جاء علی بل زید جاء علی بل زید. طيب ماذا اثبتنا هناك؟ اس کیا کوئی تھیسس اس دوب جاء علی شاید گوئی سے غلط ون نسمس یا گوئی سے مشید ون نسمس سکیوز میں کس ون میں اوت سکیوز اس مجھو یہ تن کس آمد زید یہ شو مسکوت یہ تن چیز میں سکت کرن کات پیٹ مجھو بارت سکیوز یہ تس کیا چاہتا جاء علی بل زید بل زید بل زید گو وہیں کچھ دیر آمد ہے طیب حل جاء علی علی شاہ آمد قد جاء قد لا لم یجی یہ کیسے آمد تھی
بہت یسن کیا مے گو غلط یوس علی سن ناو کڑن چھ کین یا مے گو غلط ونس مس یہ ایک اسیت آمد تی یہ ایک اسیتن مطلب اچھ پرادر علی زیدس یہ کو تیر اوڑ آو زید مگر مے کین دراو جے جا علی بل زید واجہ گو تیس یہ تن کیا کر مے یم کم یم دت مے تن اس بات کی یتن کچھ ون فلال آمد زید مگر یوس علی چھ نا یہ چھ مسکوت ان امس پٹ کر اس ون چھپ کہ یہ ہیکہ یہ تی یہ ہیکہ نہ اسیت آمد کہ مگر مے چھ یم سی نہیں ضرورت کہ مے کم سی نہیں ضرورت تو چھ واجہ گسن یہ سیدن کلیئر مطلب یوس یہ چھ نا یہ دیدن کس یمس متعلق کیا گو یمس اس بات گو یم سود پت یہ چھ آمد نہ چھ آمد چھ مے پتہ تین یہ تو کلیئر چھ لو یہ کسیت امر تی غلط مثال دیو یہ کسیتن امر تی طیب لیا کم یہ گوڈنک سی کت کر یہ سی نا امر لیا کم لیا کم علی بل زید بل زید لیا کم علی مے کو غلط زینس مطلب یہ کمس امر کمس خطر لیا کم علی بل زید طیب اس بات چھا کن پازٹو چھ نا دونوے مطلب یہ پازٹو جا علی علی آیا بل زید علی سندی نش کت چلان واضح گو تھی دوم کیا چھ اتن یوان امر لیا کم علی بل زید واضح گو تھی اکل تو سمکن بل دجاجة كشي مؤتتي أكلت مطلب إشنا إثبات هذا أكلت أكلت تفاحا يا أكلت موزا كيف تتتوز بل وين تور دي كيال كيا مانكي كريس ناو برتقال يمكن الله كتو يتن كنن طيب أكلت موزا مدو يتن دي آيتين سنوز طيب اكلت موزا بل بر تقالا شنو اكلت موزا شنو مفول به وجد بتسو هو كيا تو اسن ياد اذا بل شو تكون حرف العطف بل شو اصلا حرف العطف كر اذا كان بعدها مفرد يلتمت كي سنجولري مفرد يعني جمله اسن جملة قاعد ناس نبى نقول كين المفردة هذي هي كيف تقول البل العاطفة بل عاطفة يعني حرف العاطفة عاطفة من حرف العاطفة لا حالتان كس كس حالة شو أخي شو إثبات أو أمر إثبات أو أمر جو جاء علي جاء علي آية بل زيد وين كيكون بيعيد أنا وين كوش في هذه الجملة من عمود منيش زید علی چھ آمد اتھ پیٹھ مسکوت ان یعنی مے گو کتھ ونس مز غلط تیلہ ون مے جا علی بل زید بہ مے گو ونس مز غلط وی کچھ فی الحال مے نش کس آو زید ون آو فی زید اچھا کم چھ گمس کن کم چھ گمسی اس بات چھ کن نفی چھ منفی چھ کن اس بات چھ چھ اس بات طیب یا یہ دن اکل تو موزن مے نے کیلا کھایا بل برتقال کم چھ گمس وی گو مے غلط فنس مے گو موز بجائے برتقال بجائے موز گو یا چیز گو مے گو موز کھمت تو ون چھس بہ یسن سہ ون کہین مطلب یت پیٹھ اس امہ بروہ آو اس امہ بروہ آو تتھ پیٹھ گیا کم نہ گیا کم تہ چھنہ مے پتہ کیا مگر اس امہ پتہ سہ کنفرم سہ گومت واجہ گو تہ اس تہ واز مطلب سمجھ یہ کیا چھ اس ہیرم یہ چھ اس بات پازیٹو پازیٹو یا ہیک اسیت یہ امر ليكم علي اللي اشا وطن كن وطن شو اسمه قوم چا امرش کی نہیں اشا پازیٹو کی نشو نگیٹو مطلب امر شو امر مطلب امرش ليكم علي بل زيد علي کو چاہیے کیوں کھڑے یا زید کو زید کو گو مے گو ونس پس کیا نسیان یا غلط غلط گو ونس پس واجہ گو تہس یہ چھ امیش کس حالت اخ حالت دویم گو ونجس کیر دیت بلس ناو بل کیا چونکہ حرف عاطف حرف عطف چھنا تو یہ کیا چونکہ معطوف تو یہ شو معطوف علی شو لکھا واضح گوتے ہیں
توتی واتن اس انشاءاللہ توتی واتن اس انشاءاللہ توتی واتن اس سوچنا بل اضطراب ابطالی و انتقالی توتی واتن اس انشاءاللہ اج دوبنا یل کیا اس امپت بعدها مفرد اصل جو یل مفرد اجنا امپت مفرد انتقالی ابطالی چاسن جملہ سے تعلق تھے واضح گو تھے مفرد کت سے تعلق اسن تھے تل کیا چھو بل تل چھو بدل ادب تل چھو بل ادب اتن دیو مثال کیا لیا کو بجائے واضح غائب خطرے بنوا لیا اکول حسن بل علی طیب دے مکر تو بنی کی امیج کا تھا ٹھیک چھ تل نفی کرو یہ گھت نفی پتہ تی یم سات مفرد آ نفی تے گھت مثال کے طور پر ایوا ما جاء علی بل زید وار زید تن جس میں یس میں ہری موزا جاء علی بل زید یتن گو میں علی ونس مز غلط گو نا غلط یتن چھ میں علی ونس مز غلط گومت نا بس یتن گوڑے نفی کرن کہ ما جاء علی علی چھ نہ مگر آمت یہ آمت زید تش جس میں فرق گئے کن وچو یتن اس چھ علی آمت چھ کن کہیں چھ میں پتہ کیا مگر یتن چھس بہ کنفرم کرن کم سن دیون یتن چھ میں علی یون نہ یون کنفرم اور زید سن یون چھم کنفرم واضح گو تھے وہ یہ ون یہ مسکوت انسان ثوپ کر مطلب جا علی یہ ہیت آمت یہ ہس آمت تہین لیٹس سے یہ آمت یہ آمت کہین مگر یتن چھ میں کنفرم کہ یہ آمت واضح گو تھے تھی گو واضح ہوتن چھ بہ جا علی بل زید مطلب اس مہراج صوب یہ کشیر پہ انتظار سہ آو علی تمس ناؤ تمس ناؤ زید مگر وی تمس سی دوس ست اتھ علی آو یہ زید آو گو علی تھی آمت امس ست مگر ون پہ علی کن مجھے درو اس کن زید بچہ کم سند ناؤ اور یہ میرے سب غلط تھی گھت یعنی یہ پاسبلٹی کت مز یم سات اثبات اثباتس مزن پاسبلٹی کہ یہ مسکوت یمس نش یہ ثبت اختیار کر یہ ہن کیا ہکہ تھی آمت یہ ہکہ تھی مگر یہ کیا یتن یتن کس چھ کنفرم یتن کس کس چھ کنفرم دونوے علی چھ نہ آمت کی زید آمت واضح گو تھی رأیتو ما رأیتو علی بل زید یہ بل سیت یہ بل چھ سی لفظ اضراب خطر گھن یہ عطف اضراب آن بیا اضراب ابتالی آن اضراب انتقالی آن تھی سمجھ یہ کش پہ بل چھ یہ بل آنی کیا بل اضراب بل حرف الاضراب تفید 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 العطف والابطال والانتقال اضراب الانتقال والانتقال واضح گو عطف بے کیا چھو ابطال او انتقال واضح گو تھے اور عطف کہتے ہیں ایسے مفرد یم ذکر ہے کہ نصیحت یل بل پت جملہ آؤ واضح گوا بل چھ حرف الاضطراب مگر یہ تفید بل تکون حرف العطف یعنی تفید العطف واضح گو تھی یل بل پتہ مفرد آو مفرد واضح گو تھی دپر گھر یہ عاطفہ ون ہس مفرد مز زکنشن اس تیل بل گھن استعمال یا اثبات امر نت ہست اثبات یا امر نت ہست یہ نفی آو نہی مثال کے طور پر ما جاء علی علی نہیں آیا بل زید زید آیا واضح گو تھی طیب تل حظ نہ کرو سن لا تصاح طیب ممکن لا تصاحب لا تصاحب
كاذبا ٹھیک ہے کو منا اے لا تو صاحب الكذب کاذب کے ساتھ مت اٹھ بیٹھ رکھ صحبت مت اس کی اختیار کر بل صادقہ لا تصاحب الكاذب بل الصادق اس نمبر نفی نہ ہی کر یتن چھس بہ کرن تو زند کش پٹھ یتن چھ میں کنفرم کہ بہ سد ون لا تصاحب الكاذب جھوٹے کے ساتھ صحبت مت اختیار کر بلکہ سچے کے ساتھ واضح گو تہ یہ کیا چھو لا تفید العطف لا بل الاضطراب تفید العطف بل الاضطراب یتن چھس نہ بہ چینج کرن واضح گو تہ کوڑیو سمجھ آؤ تھی چاہے وہ کیا ون اس گبرا یہ ہر کرنے ون اس اترو سے بل رود پڑے بل حرف الاضراب تفید عطف و ابطال او انتقال یہ پڑھ یا چھو بچو کیا پڑھ میرے چھوٹ سمجھا بل تكون حرف العطف اذا كان بعدها مفرد بني الكود معنى حرف بل بات سنگولري عطفي يا معطوف هذا شو كيس وانت بلا لي حرف اي شيء زين وانت برمون دين عطف اي بده يسوي اسم حرف شو كيا معطوف اگر اي بل بات مفرد او سنگولر او دبن كيس كيا شو لفظ مفرد سنگولر doesn't mean singular singular means مفرد يعني يسوي جمله تشبه جمله اسي اسكت مفرد ونن وان ورد سُہ ہیٚکہِ ٲسِتھ پِلوٗرَل فارم تہِ ہیٚکہِ نہ مِثال سُہ ہیٚکہِ ٲسِتھ مِثال جا اطلابو بل اساتِزو مِثال حظ مِثال تُہۍ چھِ ذہنَس منٛز یِوان گوٚو یہِ چھُنہٕ مُراد مُفرت ڈزٕٹ مین آلی ہورَس سِنٛگیوٗلَر تَتٮ۪ن کیٛاہ چھِ مُفرت مُراد یعنی جُملہٕ تہٕ شُب ہُہ جُملہٕ چھُنہٕ تَتھ چھِ وَنان مُفرت دَپان کورِ وَنیو ییٚلہِ ہَسا بَل پَتہٕ حرف بَل پَتہٕ مُفرت آسہِ تَتھ چھِ زٕ حالتہٕ یا آسہِ اِثبات او امر مثال جاء علي بل زيد تيكي گوم انا کوڈ بنه علي آیا مگر پچھ بہ سٹی کرن نہ مش گوم کتھ غلط وننس مز مے اوس تگی علی ناو ہن کیا یا مے گو غلط وننس مز یا مے گو مشد ایم سو نام مے تل نید زید بجے علی پچھ بہ تصحیح کرن بل زید تیکی گوم انا کوڈ بنه جاء علي بل زید و کو شو بنش احمد ویری گڈ اکلت موزن بل برتقال مےٚ نے کیلا بلکہِ برتقال وۄنۍ کیٛاہ چھُ مےٚ کھیوٚمُت تیٚلہِ برتقال لیکُم علی یُن یہِ چھُ پھیلہِ اَمر چاہے علی کو کہِ علی کو کہِ وۄنۍ کھڑا ہو جایہِ اوس او بل زید یُن تیٚلہِ کٔمِس چھُ آرڈر بہٕ وۄنۍ کَران گوٚو یہِ چھُ اِثبات یہِ کیٛاہ چھُ اَمر یہِ چھِ اَکھ حالت دوٚیِم حالت کیٛاہ چھِ أسۍ نجیٖب صٲب نف یُن او نہ یُن تَلہٕ ژٕ کورِ مےٚ نہ وٕچھ کِتھ پٲٹھۍ ما جا علی یُن یہِ چھا نفی کِنہٕ یہِ چھُ نہے اِثبات چھا کِنہٕ اَمر چھُ سیوٚدُے یَتھ دۄن خٲطرٕ چھِ نفی ما جا علی یُن کیٛاہ گوٚو مانا علی ییٚتٮ۪ن چھُ مےٚ کَنفٲرٕم علی سُنٛد نہ یُن ہیٚرِ کَنۍ اوس نہٕ مےٚ علی سُنٛد یُن کَنفٲرٕم سُہ ہیٚکہِ ہا نہٕ ٲسِتھ تہِ آمُت کیٚنٛہہ مےٚ گوٚو غلطی سان یہِ علی سُنٛد ناو زیمُت مگر ییٚتٮ۪ن چھُ کَنفٲرٕم ما جا علی یُن علی نہ آیا بٔلکہِ زید زید آیا بہٕ ہسا گوٚو تہِ حظ لا تو صاحب الكاذب چھُس بہٕ کَنفٲرمٕڈ تۄہہِ کَتھ وَنان کہِ ہے جھوٗٹے کے ساتھ صحبت مت رَکھ بلکہِ سچے کے ساتھ رَکھ یہِ گوٚو واضح واضح گوٚو تۄہہِ تھٲیتو وۄنۍ نظر وۄنۍ چھُ اَسہِ پَرُن تُل حظ گۄڈٕ فوٹو تُلۍ تھوٚو زَکھ وۄنۍ ٲسۍ قرآنَس منٛز اِنشاء اللہ اَمیُک ننوا طيب گوٚو ییٚتٮ۪ن تُل اَسہِ فِکرِ کہِ یا اَسہِ لیٚکھ نہ یِم زٕ حالتہٕ حالتان یِم حالتان چھِ اَسہِ اَکھ تَتھ منٛز کیٛاہ لیوٚکھ اَسہِ اَکھ لیوٚکھ اَسہِ یہِ اِثبات اَمر حالتان حظ لیوٚکھ اَسہِ عطف کٲشِر پٲٹھۍ عطف کیٛاہ لیوٚکھ حظ یعنی حالتان منٛز یِتھ پٲٹھۍ تھاوو أسۍ حالتَنَس منٛز چھُ تُفیٖدُ العطف تہٕ تُفیٖدُ شَبش تُفیٖدُ الاضراب
اضرابس منز کیا کیا چھ اسن ابطال الاضراب الابطالی بیٚیہِ کیٛاہ چھُ آسان الاضراب الانتقالی اور یہِ تُہۍ اتھس منٛز کیٛاہ کیٛاہ پوٚر اَسہِ وٕنکیٚس اکھ پوٚر اَسہِ کوٚڑو اثبات او امرن نتہٕ کیٛاہ پوٚر اَسہِ نفیُن او نہیُن وجہ گوٚو تۄہہِ حظ یِم چھِ زٕ حالت اَسہِ یہِ چھُ تُفیٖد العطب تَتھ منٛز چھُ وَنۍ اثبات امر او نفی نہی تہٕ تُفیٖد الاضراب الاضراب الابطالی والاضراب الانتقالی یہِ چھُنہ پوٚرُت اَسہِ کوڑیو تھٲیتَن وۄنۍ انتقالی اضراب کِتھ پٲٹھۍ چھُ اَتٮ۪ن کیٛاہ آسہِ آمُت تیٚلہِ جُملہٕ آسہِ آمُت اَتھ بَلہٕ پَتہٕ کِنۍ یہِ آسہِ آمُت مُفردٕے یہِ پَزِ جُملہٕ تھٲیتَن کوڑیو وۄنۍ کیٛاہ چھِ اَسہِ اَتھ منٛز چھِ اَتھ منٛز تہِ چھِ زٕ حالتہٕ کَس کَس حظ اَکھ گوٚو الاضرابُ الابطالی اضرابُ الابطالی چھُ آسان مُراد پٔتمہِ لَٹہِ ووٚن مےٚ تۄہہِ اِبطال چھُ مُراد بَتٕل بیٚنہِ باطِل بَناوُن باطِل میٖنٕز گوٚو یہِ تۄہہِ اَمہِ برونٛہہ ووٚنوُ تہِ چھُنہٕ تَمیُک بَدَل کیٛاہ تھانۍ چھُ اَپوزِٹ چھُ بہٕ ہَسا گوٚو تۄہہِ حظ یعنی تَتھ آو اِنکار کَرنہٕ کیٛاہ تھانۍ مِثال کے طور پَر یا ولا تقولوا لمن يقتل في سبيل الله اموات بل احياء ولكن لا تشعرون يعني ادري بل احياء يعني هم احياء يعني جمله ثانيه بل احياء ولكن لا تشعرون طيب ولا تقولوا لمن يقتل في سبيل الله ولا تقول لمن يقتل في سبيل الله مش بري ده مش بده باي في سبيل الله اموات بل احياء مطلب اذن يسوي بل ما انا كلو اذا جمع بل هم احياء مش هم يعني مستتر واضح هو ده ايش اموات بَلہٕ پَتہٕ یُس یہِ گۄڈنیُک چھُنہ بَلہٕ برونٛہہ آمُت اَتھ آو مےٚ بَتُل کَرنہٕ یِتھ کِنۍ یہِ چھُ آو برقرار مےٚ تھاوان اَہن نہ کِتھ پٲٹھۍ تِمَن مٲنِو تُہۍ مۄڈٕ بَل احیا اوٚن تِم کیٛاہ چھِ تیٚلہِ یعنی ییٚلہِ موضوٗع بَلہٕ برونٛہٕے مےٚ یی بَتُل کَرنہٕ یعنی ختم کَرنہٕ کہِ سُہ نہ سا چھو سۄ کَتھ چھو نہٕ بٔلکہِ یہِ کَتھ چھُ بَدَل چھِ کَتھ تَتھ چھُ وَنان یہِ چھُ اِضراب اِبطالی وجہ گوٚو دے یا آیت چھِ اَسہِ قرآنِ کریٖمٕچ مِثال نعم أكيد شو أم يقولون به جنة أم يقولون به جنة كاشي آي كريم بور دقيقة قرآن وذكر قولوا أم يقولون حارسوا نعم إيش سورة مؤمنون المؤمنون سورة المؤمنون آية نمبر 7 أم يقولون به جنة أم يقولون به جنة يعني جنة مينز جن یعنی تِم ٲسۍ وَنان کُپوار کہِ محمد صلی اللہ تعالیٰ علیہ وسلمَس کیٛاہ چھُ نعوذ باللہ مطلب جِن گوٚمُت دٲخل نعوذ باللہ مجنوٗنیت چھِ وَنان تۄہہِ چھِنہ ییٚمِس اَندَر جِن گوٚو دٲخل چھُ مجنوٗن بَنان چھِنہٕ أسۍ وَنان رۄبَن کیٛاہ دوٚپ أمۍ یقولوٗ نہ بِہی جِن نہ بَل کیٛاہ چھِ اَتہِ کٔرِو یہِ بَل جا اَہُم بِلحقے بَل جا اَہُم بِلحقے اَمہِ پَتہٕ چھُنہ جُملہٕ طیب یعنی بِلحق یعنی بِلوحی بِلقُرآن بِلحدایت یہِ چھا ییٚمہِ برونٛہہ أمِس یہِ بَل اِبطال کَران کِنہٕ برقرار تھاوان یعنی یہِ چھُ کَران اِنکار وۄنۍ یَتھ چھِ وَنان أسۍ یِہوے چھُ یَتھ چھِ وَنان أسۍ الاضراب الابطالی واضح گوٚو تۄہہِ حظ واضح گوٚو تۄہہِ گۄڈٕ طیب
الاضراب دوم کیا تیل پہ اِس تو بوڑھ ون اتھی سیود یہ لکھے کیا میل اچھا بورڈس پہ پہ کیپچر گھنٹہ اتنا ٹھیک ہے تیل ٹھیک منٹ گھر اتھ فوٹو تلو سر ان شاء اللہ الاضراب ال انتقال اضراب الانتقال مجھے کیا آسان ما قلنا قبل البل یہ اس بل برہ سہ برقرار تھا تک ابتال کر مگر نتی بھی موضوع ان آخر بعد بل تمہیں پہ بیا موضوع ہیت یہ بل پتہ وجہ گو تھی کیا تھی یاد اضراب البتلا مجھے کیا کور حد ہاں ہاشم صاحب نہ مثلاً ولا تقولوا لمن يقتل في سبيل الله اموات بل احياء ولكن لا تشعرون بل بروش مے بو اموات نہ لفظ کی تمن مونی تے مرد بل احياء بل کی تم کی چیز زندہ یس مے بل بروم چ مشاب دا انکار دت کریں اس مے برقرار تھا انکار سم چھا کہ نہ اس تمہیں پتہ مے ون پہ تمہن تم ہسا مرد روپن تم ون مطلب تم مرد تیل کیا تم احیاء گو یہ کیا مراد اس یہ بل یہ بتل کرن کہ یہ برہمس حکمس ام یقولون به جن سورۃ المؤمنون یہ بقرہ ہرم ام یقولون به جن کفار مکہ ون کہ یہ محمد صلی اللہ علیہ وسلم جن امس بل جاءهم بالحق بلکہ فرمان نسا بلکہ محمد صلی اللہ علیہ وسلم کیا نش اللہ تعالیٰ کر بل پتہ نا جاؤن بالحق یہ برقرار تھا یہ بطل کر یہ تہد یہ حکم ون کفار یہ کیا یا اس نش قرآن یہ سرم آیتن یا اس نش قرآن کرم آیتن کیا ون یہ یہ وقالت الیہود ید اللہ مغلولۃ غلت ایدیہم وَلُعِنُوا بِمَا قَالُوا بَلْ يَدَاهُ مَبْسُوطَتَانِ وچو یہودو ون کیا ون یہودو کڑ ونو تمو دوپ ید اللہ مغلولہ اللہ تعالیٰ سن اتھ چھ گنڈت اللہ تعالیٰ چھ بند اتھ آمد کرن نوز بلا غلت ایدی ہم رب تین دی اتھ آئی گنڈنا یعنی یہودن ہے وَلُعِنُوا بِعَيْتِ مَا لانت کرن بِمَا قَالُوا تَتھ مَدِ مُقَبَلِ تِمو ون وہ دپان رب بل یدا مبسوط تان بلکہ اللہ تعالیٰ سن ات کیا یل یہ گس برقرار تھا حکمس کن گس ہوس قولس بطل کر تمو دب یدا قالت الیہود کیا اتن وقالت الیہود ید اللہ مغلولہ یہ ہر مس سی ہاں واجہ گو کتنا وقالت اس کو کم ہی وکالت الیہود ید اللہ مغلولہ مغلولہ تو یہود دب اللہ تعالیٰ اتھ گنڈت غلت ایدیہم اللہ تعالیٰ دپان تہندی اتھ آئی گنڈن ایدیہم و ولعنوا و بیٚیہِ کیٛاہ تِمن لانت کرنہٕ کٕمن یہود سیٚودُے کَتھ ہیٚکہِ نا لانت کرنہٕ بل وۄنۍ چھُ روب کران ابتال بل یداہو مبسوطتان یُس یہِ بل چھُ یہِ کُس چھُ اضراب الابتالیو واضح گوٚو تۄہہِ حظ کلیر گوٚو یہِ 100% طیب مُفرد ہیٚرِم تو اَسہِ فِکرِ وۄنۍ تُہۍ وۄنۍ چھِ اَسہِ الاضراب الانتقالیو تھٲے تو نظر الاضراب الانتقالیو کیٛاہ گوٚو اضراب الانتقالیس منٛز چھُ آسان یُس بل برونٛہہ اسہِ موضوع چھُنا تتھ کوٚر نہٕ انکار اسہِ سُہ تہِ چھُ برقرار اور بل پتہٕ آو نوٚو اکھ بیاکھ موضوع استعمال کرنہٕ یعنی نقل یعنی انتقلنا من موضوع الى موضوع اخر وما بطلنا الموضوع الذي كان قبل البل سُہ کوٚر نہٕ اسہِ بطل مثال کے پٲٹھۍ دۄہ تہِ ٲسۍ پران سبیٖحس منٛز کیٚنٛہہ چیٖز کِتابہِ منٛز لیکھِتھ یہِ کیاہ چھُ اللہ سبحانہ تعالیٰ کَرن بیان
کیا چھو ایم رکھو جائے تم رکھو کیا چھو قد افلح من تزکا بس کامیاب اس شخص یم نفسس کیا دیت تزکیہ دیت نفسس پکیت نفسس وذکر اسم ربه فصلا بی قرن اللہ رسول ناو ذکر تمی وذکر اسم ربه پنیس رب سے ناو کر ذکر و فصلا بی پڑھ تم پتہ نماز ٹھیک چھا بلکہ توثرون جو مطلب توثرون الحیات الدنیا رب دن بلکہ تو جو دنیا کی زندگی با اثر کرنی اچھا یہ بہتمان تک گیا باطل ہے نا سوچو تیل کہین کد نفلا سوچ برقرار پن جائے تک مو کور باطل یعنی اگر بل برہمس جملس بل برہمس حکمس بہ بطل کرنے نا سوچان کتن یہ پہ ہر کن حکم کرنا یہ تین ون کہ تم چھ مرد کی تم کیا تیل تمس جن کی بلکہ سہ پوز کت ون اللہ تعالیٰ اتنا گنڈ کی بلکہ تم یل یہ سیود پتمس گھن ابتال واضح گوت یہ سے انتقال کیا قد افلح من تزکا قد افلح من تزکا و ذکر اسم ربه فصلى ام بچو بل تؤثرون الحياة الدنيا وچو یتن کورس نقل الى موضوع اخر اسو نو ٹاپک بیاہ کیتا سا اچھو ونن اپیت مس کورن بطل واجہ گو تیس طیب بلکہ تو یہاں سے کرو دنیا گو یہ تو برقرار ایسی یہ چھو برقرار ہے حکم چھو تو شے برقرار کس پیٹ اس کورن بطل حکم اس اندر کہین بلکہ یہ دن کیا کور انتقال مینس بعد البل انتقلنا الى موضوع آخر اس کور بدل ٹاپک میں سٹارٹ بدل اکھ جملہ سٹارٹ پتم جملس کو انکار یہ پہ ابتالیس اندر پتم جملہ انکار کر پتم حکمن یا پتم گھس پہ تہند ونس تین سے کیا کھا چیز انداز اس ام پت بل پہ استعمال کر واضح گو تک کڑو ہت فیصد گو واضح بلکہ کتس یہ پانے وچن اس اردو ٹرانسلیشن کر سکے بجے ویری گھس کی حروف آن تم جملے کے حساب ترجم دن تم جمل بیان کر پرپوزشنز جملہ جملس مجھے پرپوزشنز استعمال کرنے سی تم ہند جملن ہند ہو پرپوزشن مطلب ویری ہیکن گھت قد افلح من تزکا و ذکر اسم ربه فصلى بلکہ تم لوگ بلکہ گھت اتن تہ پہ وچ مراد بلکہ تم لوگ دنیا کی زندگی سے با اثر ہوئے یعنی اسی کو زیادہ درج تہ کیا کر تزکیہ تو نفس کر ون دنیا کی زندگی ہے دنیا کی زندگی مز کیا گو ات مجھے تزکیہ نفس کرنی پات تیل یہ دنیا زندگی اندر کیا کریں تین یعنی یت آؤ نکر یہ کچھ نا یم کچھ یہ تھی کریں بلکہ یہ برقرار تھا اور یہ حکم کہ یہ رب کر تھی کیا بلکہ تیل کر واضح گو تہ ہت فیصد گو واضح کتاب ذریعہ تک کڑو اس کے دوس آمت یہ سب قسم سب قسم اس میں بل اس نہ تک کچھ جائے دتھی اچھے یہ تم سی ہوں خوش مزی نا سب قسم نا ہوت سمجھاس مزے یوت بس پی ایچ نمبر 276 مجھ آمت یہ 8 نمبر کوشچن چھ نا کوڑ بل احیاء ای بل ہم احیاء طیب اس بل احیاء ون تھی ون بل احیاء یہ جملہ اسمیہ فعلیہ کن مفرد ات پہ ہم زن تہ مستطر بل ہم احیاء ولکن لا تشعرون واضح گو تک کوڑ یہ کلیئر گو لفظ جملہ گھس آن جملہ ہکہ ات کیا امہ پتہ یا ابتالی تک گھس